اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ عزیز طلبہ و طالبات، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ میانیو ٹاٹھیو بچو، آز چھُ 7 اکتوبر 2020، وار چھُ بۄدوار۔ یُس یہِ وٕنکیٚنَس یہِ کلاس چھُ، یہِ چھُ ٲٹھمہِ جمٲژ ہٕنٛدِ خٲطرٕ کلاس۔ سبجکٹ سون چھُ کٲشُر۔ عنوان یُس آز چھُ، موضوع یُس سُہ چھُ کرٛاوُن۔ راتھ پوٚرُو تۄہہِ، پیاریو بچو، راتُک یُس سبق اوس اَسہِ، سُہ اوس کرٛاوُتھ۔ کرٛاوُتھ پوٚر، پَتہٕ پٔرۍ تَمِکۍ قٕسٕم، پَتہٕ پوٚر تۄہہِ اَسہِ راتھ باوُتھ۔ أزیُک یُس موضوع چھُ، یہِ چھُ کرٛاوُل۔ کرٛاوُل چھِ وَنان اُردو پٲٹھۍ فایِل، انگریزی پٲٹھۍ چھِ وَنان اَتھ سبجکٹ۔ کرٛاوُل کیٛاہ گوٚو؟ یہِ تہِ چھُ ناونُک اَکھ قٕسٕم اَکھ۔ کرٛاوُل گٔے تِم لفظ، یِم کُنہِ جملس منٛز کٲم کرن وٲلِس بیان کرن، کٲم کرن وٲلِس ظٲہِر کرن۔ عابد، خیال رکھو، کرٛاوُل، اَتھ چھِ وَنان اُردو پٲٹھۍ فایِل، انگریزی پٲٹھۍ چھِ وَنان سبجکٹ۔ یہِ گوٚو سُہ ناوُن، یِم کُنہِ جملس منٛز کٲم کرن وٲلِس بیان کرن۔ تِم لفظ جملس منٛز یِن، پتہٕ کرن کٲم کرن وٲلِس ظٲہِر۔ مثال، بہٕ دِمہٕ تۄہہِ مثال پانٛژھ شےٚ۔ حمیٖدن کوٚر راتھ باغس دوا۔ یِتھ پٲٹھۍ أسۍ چھِ وَنان، حمیٖدن چھوٚکھ باغس دوا۔ اصلی چھُ لفظ چھوٚکھ نہٕ کینٛہہ، اصلی چھُ لفظ کوٚر۔ کٔتجہِ بنوو وول، کٔتجہِ بنوو اول۔ کٔتجہِ چھِ اکھ جانور اکھ، تٔمۍ کیٛاہ کوٚر؟ تٔمۍ بنوو اول۔ راتہٕ مۄغل چھُ وۄتھان راتس منٛز۔ راتہٕ مۄغل چھُو پتہ، یعنی یہِ چھُو تۄہہِ اَکہِ قٕسمٕچ انفارمیشن تہِ میلان، کیٛازِ جملہٕ لیکھنَس چھُ فٲیدٕ۔ راتہٕ مۄغل یُس چھُ، سُہ چھُ راتس آسان، سُہ چھُ راتس وۄتھان، دۄہس نہٕ کینٛہہ۔ یِتھَے پٲٹھۍ ژوٗرِم جملہٕ، ہوٗن چھُ کیٛاہ کران؟ ہوٗن چھُ وۄپھ وۄپھ کران۔ بیٛاکھ جملہٕ مےٚ ٲسۍ، بیٲرۍ چیوٚو سورُے دۄد۔ یُس بیور، تٔمۍ کیٛاہ کوٚر؟ تٔمۍ چیوٚو سورُے دۄد۔ بیٛاکھ جملہٕ نِمو أسۍ، چھان چھُ دٲر گاڑان۔ چھانہٕ سٕنٛز کٲم کیٛاہ چھِ؟ سُہ چھُ دٲر گاڑان۔ یِتھَے پٲٹھۍ ڈاکٹر سٕنٛز کیٛاہ چھُ؟ ڈاکٹر چھُ بٮ۪مارَس وٕچھان۔ یِتھ پٲٹھۍ چھُو تُہۍ وٕچھان یِمَن جملَن منٛز، یُس یہِ مثال مےٚ تۄہہِ دِژ، مثال پانٛژھ یا شےٚ، یِمَن منٛز چھُ حمیٖد، یعنی حمیٖدَن کوٚر باغَس دوا۔ حمیٖد یُس چھُ، یہِ چھُ اَتھ منٛز فایِل، یہِ چھُ اَتھ منٛز فایِل۔ فایِل کیٛاہ گوٚو؟ کرٛاوُل کیٛاہ گوٚو؟ کرٛاوُل گوٚو تِم لفظ یِم کُنہِ جملس منٛز کٲم کرن وٲلِس ظٲہِر کرن۔ کرٛاوُل گوٚو یِم جملس منٛز کٲم کرن وٲلِس ظٲہِر کرن۔ ییٚتہِ کیٛاہ چھُ حمیٖد کران؟ حمیٖد چھُ باغس کران دوا۔ کٔتِج کیٛاہ چھُ کران؟ یَتھ منٛز چھُ کٔتِج فایِل، کٔتِج چھُ اول نیران۔ یِتھے پٲٹھۍ کیٛاہ سا چھُ راتہٕ مۄغل؟ اَتہِ چھُ راتہٕ مۄغل فایِل، راتہٕ مۄغل کرٛاوُل۔ کرٛاوُل مطلب گوٚو فایِل، فایِل گوٚو یُس جملس منٛز کٲم کرن وٲلِس ظٲہِر کرِ۔ ہوٗن کیٛاہ چھُ کران؟ وۄپھ وۄپھ کران۔ ہوٗن چھُ اَتھ منٛز کرٛاوُل۔ یِتھے پٲٹھۍ بیٲرۍ چیوٚو سورُے دۄد۔ بیٲرۍ کیٛاہ کٲم کٔر؟ تٔمۍ چیوٚو دۄد۔ کَمہِ سۭتۍ چھُنہٕ اَسہِ غرض کینٛہہ، اَسہِ چھُ غرض صرف بیٲرِس سۭتۍ۔ بیور چھُ یَتھ منٛز کرٛاوُل، یعنی کٲم کرن وول۔ ییٚمۍ دۄد چیوٚو۔ یِتھے پٲٹھۍ ییٚتہِ چھُ کٲم کرن وول چھان۔ چھان چھُ دارِ گران، یعنی یَتھ منٛز چھُ کرٛاوُل چھان۔ یِتھے پٲٹھۍ یَتھ منٛز چھُ کرٛاوُل ڈاکٹر۔ ڈاکٹر چھُ بٮ۪مارَس علاج کران۔ تہٕ یِتھ پٲٹھۍ چھُ ٹاٹھیو بچو أزیُک یُس یہِ موضوع چھُ، یعنی کرٛاوُل فایِل۔ یِتھ پٲٹھۍ گوٚو یہِ مُکمل۔ وۄنۍ یُتھُے بہٕ دِمو تۄہہِ أتھۍ سۭتۍ بیٛاکھ اکھ، أتھۍ سۭتۍ، سُہ گوٚو کرٛومُت۔ تھٲیزیو وارٕ یاد، کرٛومُت۔ کرٛومُت۔ کرٛومُت کیٛاہ سا گوٚو؟ مفعوٗل۔ مفعوٗل۔ انگریزی پٲٹھۍ چھِ اَتھ وَنان اوبجیکٹ۔ اوبجیکٹُک مطلب گوٚو یُس یہِ کٲم چھُ کران۔ اگر کرٛاولَن ہوو کٲم کرن وول، یُس کٲم آسہِ، مطلب ییٚتہِ کیٛاہ چھِ کٲم گۄڈٕنِکِس منٛز؟ حمیٖدَن کوٚر باغَس دوا، ییٚتہِ چھُ باغَس دوا کَرُن۔ ییٚتہِ چھُ اول بَناوُن، ییٚتہِ چھُ راتَس وۄتھُن، ییٚتہِ چھُ ہوٗن چھُ وۄپھ وۄپھ کَران، یعنی کامہِ کَرِ ظٲہِر۔ ٹھیٖک چھا؟ کرٛومُت، یَتھ أسۍ اُردو پٲٹھۍ مفعوٗل چھِ وَنان، کٲشِر پٲٹھۍ چھِ وَنان کرٛومُت۔ تِم ناوٕتۍ، سُہ اِسم یِمَن پٮ۪ٹھ کانٛہہ کٲم آسہِ سَپدان یا سَپٕزمٕژ آسہِ، یا آسہِ سَپدان، یعنی یُس زمانہٕ آسہِ چلان، حال یَتھ وَنان چھِ۔ اُردو پٲٹھۍ چھِ وَنان حال، تہٕ کٲشِر پٲٹھۍ چھِ أسۍ تَتھ وَنان آز کال۔ کیٛاہ چھِس وَنان؟ چلوُن زمانہٕ، چلوُن زمانہٕ۔ تہٕ یہِ آسہِ کٲم گٔمٕژ، تَتھ چھِ وَنان کال ماضی۔ مثلاً، شمیٖمَن چھِ پھٮ۪رنَس تِلہٕ لاگان۔ شمیٖم چھُ پھٮ۪رنَس تِلہٕ لاگان۔ تورا فِکرِ، یُس یہِ پھٮ۪رنَس، پھٮ۪رن یُس اَتھ منٛز چھُ، یعنی سبجکٹ گوٚو کَتھ پٮ۪ٹھ چھُ کٲم کران، تِلہٕ لوگ شمیٖمَن، لوگُن کَتھ؟ پھٮ۪رنَس۔ فیاض چھُ مکانَس رنٛگ کران، یُس یہِ مکان چھُ اَتھ منٛز۔ یِتھَے پٲٹھۍ موج چھُ گٲو ترٛیش ہاوان، یُس یہِ گاو چھُ، یعنی یَتھ پٮ۪ٹھ کٲم گژھان چھِ، تَتھ چھِ وَنان مفعوٗل۔ تہٕ کٲشِر پٲٹھۍ چھِس وَنان کرٛومُت، انگریزی پٲٹھۍ چھِس وَنان اوبجیکٹ، یعنی یَتھ پٮ۪ٹھ کٲم گژھِ۔ عابد چھُ موبایلَس ٹھیٖک کران، عابد چھُ کٲم کران، عابد چھُ اَتھ منٛز فاعل، عابد چھُ اَتھ منٛز کرٛاوُن۔ یُس یہِ اوبجیکٹ چھُ کرٛومُت چھُ، سُہ چھُ موبایل۔ یہِ کیٛاہ چھُ کران؟ یہِ چھُ موبایلَس پٮ۪ٹھ، موبایلَس سۭتۍ کٲم کران۔ ماسٹر جی چھُ بورڈَس پٮ۪ٹھ لیکھان۔ یہِ کیٛاہ کٲم چھُ کران؟ یہِ چھُ بورڈَس پٮ۪ٹھ لیکھان۔ بورڈ چھُ اَتھ منٛز اوبجیکٹ۔ یِتھ پٲٹھۍ بچو، یِم زٕ چیٖز تھٲیزیو تُہۍ واریاہ یاد، یِم چھُ ایگزامَس تہِ آسان۔ ؤنِو سا، کرٛاوُل کیٛاہ گوٚو؟ کرٛاولٕچ کٔرِو تعریٖف، کرٛاولٕچ دِیِو مِثال۔ تُہۍ ہیٚکِو بے شُمار مِثال اَتھ دِتھ۔ کرٛاوُل گٔے تِم لفظ یِم کُنہِ جملس منٛز کٲم کرن وٲلِس ظٲہِر کرن۔ تہٕ کرٛومُت، کرٛومُت گوٚو تِم ناوٕتۍ، تِم اسم یِمن پٮ۪ٹھ کانٛہہ کٲم آسہِ سپدان، کُنہِ اسمس پٮ۪ٹھ آسہِ کٲم سپدان، تَتھ چھِ وَنان کرٛومُت۔ تہٕ صُبحس پَرو أسۍ اِنشاء اللہ 8مہِ تٲریٖخ، 8مہِ اکتوبر پَرو أسۍ اہم موضوع اکھ، سُہ گوٚو کال۔ کال، یَتھ اردو پٲٹھۍ چھِ وَنان زمان، انگریزی پٲٹھۍ چھِس وَنان ٹٮ۪نٕس۔ پگاہ اِنشاء اللہ 8مہِ تٲریٖخ ییٚتھۍ لایِو لیکچر پروگرامس منٛز پَرو أسۍ کال، زمان یا زمان ٹٮ۪نٕس، یَتھ فعل چھِ وَنان۔ پَتہٕ پَرو أسۍ تَمِکۍ قٕسٕم تہِ۔ آز مختصر طور وَنہٕ بہٕ یہِ کہِ تُہۍ تھٲیِو یاد کرٛاوُل کَتھ چھِ وَنان اور اَمِچ تعریٖف، بیٚیہِ تھٲیِو یاد کرٛومُت، اَمِچ تعریٖف، زٕے پٔرۍ اَسہِ آز، مگر سۭتۍ سۭتۍ کٔرۍزیو تُہۍ کٲم، ہُمچہِ 10 مِثال لیکھزیو۔ کرٛاومٕتۍ 10 مِثال پننہِ کاپی پٮ۪ٹھ اور کرٛومُت 10 مِثال۔ تَمہِ سۭتۍ گژھن زٕ چیٖز تۄہہِ۔ اَکھ گژھِ تُہُنٛد کٲشُر گژھِ ٹھیٖک، یُس تُہۍ کٲشرِس منٛز لیکھنَس منٛز چھُو دِقت یِوان، پریشٲنی گژھان، سُہ گژھِ ٹھیٖک۔ دوٚیِم چیٖز، یوٗتاہ یوٗتاہ تُہۍ زیادٕ جملہٕ لیکھِو، تیوٗتاہ تیوٗتاہ یی تۄہہِ زیادٕ سَمجھَس منٛز۔ تہٕ مےٚ چھُ اُمید اِنشاء اللہ تۄہہِ توٚروٕ اَصٕل پٲٹھۍ فِکرِ۔ اگر کُنہِ جایہِ تۄہہِ سَمجھنَس منٛز فرق گژھِ، سَمجھنَس منٛز سَمجھ یی نہٕ کینٛہہ، تُہۍ ہیٚکِو یُس لایِو لیکچر گرُپ تمامَن نمبر چھُ اَسہِ دیُتمُت، سُہ ہٮ۪کَن تَتھ پٮ۪ٹھ میسیج کٔرِتھ، مِس کال کٔرِتھ۔ تہٕ بہٕ کَرٕ تۄہہِ دُبارٕ یہِ، دُبارٕ پَرناو بہٕ تۄہہِ، دُبارٕ کَرناو بہٕ رِپیٖٹ۔ تہٕ صُبحَس اِنشاء اللہ روٗزِو تُہۍ تیار، أسۍ پَرو اُردوَس منٛز پٲٹھۍ پَران ٹٮ۪نٕس، زمان، ٹھیٖک چھا؟ اِنشاء اللہ صُبحَس۔ خدا حافظ۔ السلام علیکم۔